أمۍ سٕنٛز خرگوش تہٕ تٔمِس کیاہ ووٚنُتھ ژٕ؟ مطلب یہِ کیاہ چھُ؟ نار مطلب کوٚٹ. اچھا میل میل ییٚمۍ سُنٛد کرنا اَسہِ زاہِد صٲب شوق. زاہِد صٲب یہِ کیاہ ووٚنو تۄہہِ؟ یہِ چھِ اچھا اگنی پت. ببلو چھِ ایٚکچُؤلی زاہِد صٲبَس کیاہ تھام نِلن سۭتۍ خاص لگاو، تمہِ موٗجوٗب چھِ أمِس یِمے. بسم اللہ الرحمٰن الرحیٖم. السلام علیکم ورحمۃ اللہ. دوستو وۄمید چھِ سٲری آسان ٹھیٖک اصل پٲٹھۍ، تہٕ بیٚیہِ اکہِ پھِرِ چھُو تۄہہِ ویلکم میٲنِس فیس بُک پیج تہٕ یوٗٹیوٗب چینل رِہان کٔرِو بلاگس پٮ۪ٹھ. تہٕ دوستو آز چھِ أسۍ آمٕتۍ اُزیر بایُن، تہٕ تُہۍ یُس یہِ چھت چھُو وٕچھان یہِ چھُ اُزیر صٲبُن چھت، تہٕ اُزیر صٲب چھُنہٕ ییٚتہِ موٗجوٗد کِہیٖنۍ. آز کرنایہِ اَسہِ شوق، یہِ چھُ زاہِد صٲب یُس تۄہہِ وٕچھُن ییٚمہِ برونٛہہ، ییٚمہِ سُنٛد ڈایلاگ کیاہ چھُ مشہوٗر؟ مطلب کِتھ کٔنۍ ووٚنُتھ ژےٚ سُہ؟ ہورٕز آو واپَر. ہاں تہٕ یہِ زٲنِوُن تُہۍ، یہِ گوٚو ببلو سٕنٛز خرگوش، تہٕ تٔمِس کیاہ ووٚنُتھ ژٕ؟ مطلب یہِ کیاہ چھُ؟ نار مطلب کوٚٹ. اَسہِ کرنایہِ اَسہِ آز شوق اُزیر بَنٮ۪ن کوترن ہُنٛد، تہٕ تَمہِ مٔزیٖد چھِ یَتھ ویٖڈیوَس منٛز گِفٹ اکھ، سُہ ہاوو تۄہہِ. سُہ تہِ چھُ زاہِد صٲبَس خٲطرٕ تھوٚومُت گِفٹ اکھ. یِوان چھِ مےٚ اُزیر صٲب فرٛینٛڈ، بہٕ حظ اوسُس یِوان یور، یِوان تٔمِس کَرے مےٚ فون، دوٚپُن کہِ زاہِد صٲبَس دیٖزِ یہِ گِفٹ. اچھا زاہِد صٲبَس دیٖزِ گِفٹ. تہٕ ژےٚ چھے پاے أمِس کٕم کوتر چھِ؟ ہاں لگ بگ کۭتیاہ کوتر چھِ أمِس؟ زٕتووُہ کوتر. أڑۍ حظ چھِ نٮ۪بر، أڑۍ چھِ مٔرِس منٛز. تہٕ وٕنکیٚنَس کُس یُس ژٕ اورٕ کوٚٹھ تھن، یہِ کُس کوتر چھُ؟ اچھا نِل پٹھٕ. تہٕ اَمیُک چھُ اَسہِ شوق کرناوُن. وٕچھو حظ دوستو، بابل رَٹہِ أمِس اَتھَس کیٚتھ، تہٕ أمۍ سُنٛد ہاوو تۄہہِ تھوڑا یہِ شوق کرناوو أسۍ تۄہہِ اَمیُک. وٕچھو حظ أمۍ سٕنٛز أسۍ چھِ نِل پٹھ چھِ یہِ لۄکٹُے، تُہۍ ہیٚکِو وٕچھِتھ ماشاء اللہ زَبردست خوٗبصوٗرت لۄکُٹ بَچہِ چھِ یہِ وٕنہِ، تہٕ وٕنہِ چھِ آسان أمِس پَکھ تہِ تَمہِ آیہِ کِہیٖنۍ، مگر تُہۍ ہیٚکِو وٕچھِتھ حظ توتہِ. وٕچھو حظ زَبردست. تہٕ وٕنہِ آسہِ نہٕ یہِ نٮ۪بر شٮ۪بر زیادٕ یِم ترٛاوان کِہیٖنۍ حظ. تہٕ یَپٲرۍ چھِ اَسہِ زاہِد صٲب ییٚمِس گِفٹ چھُ رَٹُن، تہٕ أمۍ سٕنٛدِس اَتھَس کیٚتھ تہِ چھِ کیٚنٛہہ کوتر. تہٕ زاہِد صٲب یِم کٕم کوتر چھِ؟ اچھا اگنی پت. اُزیر صٲبن کُس ہیوٗ کوتر چھُ آز زاہِد صٲبَس خٲطرٕ تھوٚمُت؟ تہٕ تُہۍ ہیٚکِو وٕچھِتھ دوستو، یہِ نِل پٹھ یُس چھُ ییٚمیُک تۄہہِ شوق اَسہِ کَرنو، یِہوے چھُ آز رَٹُن ییٚمِس حظ زاہِد صٲبَس. تہٕ زاہِد صٲب سٮ۪ٹھاہ خۄش ٲسِو تُہۍ آز چھُو تۄہہِ یہِ. کٔژِم گِفٹ چھُو تۄہہِ؟ دوٚیِم حظ. برونٛہہ کٔمۍ دیُتنو تۄہہِ گِفٹ؟ اچھا پِن بَین. تٔمۍ کُس جورٕ دیُتنو تۄہہِ گِفٹ؟ زٕ جورا. تہٕ تِم چھِ اَسہِ گرِ موٗجوٗد؟ اچھا اکھ نیوٗ مامتر بوے. ییٚمۍ سُنٛد کرنا اَسہِ زاہِد صٲب شوق. زاہِد صٲب یہِ کیاہ ووٚنو تۄہہِ؟ یہِ چھِ اچھا اگنی پت. وٕچھو حظ ییٚتہِ تھوڑا لایٹ کَم اگنی پت. مےٚ بوٗز آز گۄڈنِکۍ پھِرِ ناو اگنی پت، تہٕ تُہۍ ہیٚکِو وٕچھِتھ أمۍ سٕنٛز چشمہٕ، تہٕ بیٚیہِ ہیٚکِو تُہۍ وٕچھِتھ حظ أمۍ سُنٛد یہِ تہِ ہاوو تۄہہِ سٹرکچر تہِ ہاوو تۄہہِ کوترٕ سُنٛد. ماشاء اللہ زبردست. وٕچھو حظ ماشاء اللہ اصل خوٗبصوٗرت کوتُر. تہٕ ایٚکچُؤلی اَسہِ اوس نہٕ ییٚتہِ شوق کرناوُن کِہیٖنۍ، مگر اَسہِ دوٚپ أسۍ کرناوو تۄہہِ شوق. یہِ چھا میل کِنہٕ یہِ چھِ فیٖمیل حظ؟ اچھا یہِ چھا میل. تہٕ أمۍ سٕنٛد فیٖمیل ہُنٛد شوق تہِ کرنٲیِو تُہۍ اَسہِ. ببلو بایی کرنایہِ اَسہِ أمۍ سٕنٛدۍ فیٖمیل ہُنٛد شوق، تہٕ ببلو اَسہِ ہٲیِو تۄہہِ أمۍ سٕنٛدۍ چشمہٕ. وٕچھو حظ، تہٕ وٕچھو حظ أمِس چھِ یِم بٕلیک حظ یِوان، یِم کیازِ چھِ بٕلیک یِم چشمہٕ ببلو بایی؟ اچھا کالی اکھ مَد چھَکھ أمِس ترٛٲومٕژ. اچھا مطلب یُس یہِ چھِ فیٖمیل چھِ أمِس چھُکھ ترٛوومُت کالی اکھ مَد. تہٕ تُہۍ ہیٚکِو دوستو وٕچھِتھ حظ، یِمن چھِ زَبردست اِنفارمیشن تہِ. تہٕ گرِ یِم ژٕ کوتر چھِ تِم چھُکھ ژٕ آز تِمن دیکھ بال وغیرہ کران؟ تہٕ تُہۍ ترٲیِو یِم پَتھر، أسۍ وٕچھو یِمن ہُنٛد تھوڑا شوق تہِ کرناوو تۄہہِ. وٕچھو حظ دوستو ماشاء اللہ یِم چھِ زَبردست خوٗبصوٗرت، کھڑان تہِ ہاوو تۄہہِ یِمن حظ. یِم چھِ ژَلان جلدی جلدی مٔرِس منٛز. تہٕ ایٚکچُؤلی اَسہِ یور یِنُک أزیُک مقصد اوس یِہوے کہِ اَسہِ چھُ گِفٹ ییٚمِس دیُن، تہٕ سُہ گِفٹ اوس وٕنۍ ببلو اوس اَتھ کیٚتھ. اچھا اُزیر بَنہِ طرفہٕ چھُ زاہِد صٲبَس یہِ گِفٹ دِوان، تہٕ زاہِد صٲب رٔٹِو تُہۍ یہِ گِفٹ. ماشاء اللہ زَبردست خوٗبصوٗرت گِفٹ. وٕچھو حظ زاہِد صٲبَس چھُ یہِ آز دوٚیِم گِفٹ، تہٕ کیاہ ووٚنو تۄہہِ چھُ یہِ؟ اچھا نِلہٕ. تہٕ أمِس مِلیو اَمہِ برونٛہہ تہِ نِلے، تہٕ زاہِد صٲبَس کیاہ تھام نِلن سۭتۍ خاص لگاو، تَمہِ موٗجوٗب چھِ أمِس یِمے نِلے مِلان. تہٕ زاہِد صٲب یِمن گژھِ خیال تھاوُن، تہٕ بیٚیہِ اَتھ چیٖزَس سۭتۍ سۭتۍ چھُس بہٕ تۄہہِ دۄنوٕیَن بیٚیہِ اکھ نصیحت اکھ کران، کوترن سۭتۍ گژھِ نہٕ زیادٕ تہِ کرُن کِہیٖنۍ، پَرُن تہِ گژھِ. تِکیازِ مےٚ چھِ تُہنٛدٮ۪ن پیرنٹن اَمہِ برونٛہہ تہِ ووٚنمُت کہِ اگر ہسا مےٚ شکایت آیہِ یِم ہسا چھِ بیٚیہِ ژوٚوُہ گٲنٛٹہٕ یِمنٕے سۭتۍ آسان، تیٚلہِ اِنو تۄہہِ یِم کوتر دۄنوَے واپَس نِنہٕ. تہٕ ییٖتیٛاہ تۄہہِ کوتر چھُو مِلیمُت تِم یِن واپَس نِنہٕ، زیادٕ گژھِ پَرنہٕ سۭتۍ کَرُن. اچھا اُزیر بَین چھُکھ ژٕ شُکرِیا اَدا کران کہِ تٔمۍ دیُتنَے ژےٚ گِفٹ. تہٕ ییٚمِس مطلب یہِ چھا میل کِنہٕ یہِ چھِ فیٖمیل؟ اچھا یہِ چھِ وٕنۍ پَٹھٕ، یہِ چھُنا وٕنۍ پاے لگان، یہِ کر لگہِ پاے یُتھُے تھوڑا بوٚڑ گژھِ؟ تہٕ چلو دوستو یہِ تہِ گوٚو ٹھیٖک اِنشاء اللہ، یِتھُے یِمن ہٕنٛدِس مٲرِس منٛز یہِ واتہِ سُہ ہاوو تۄہہِ. تہٕ أزِکۍ یِم زٲنِوُکھ تُہۍ دۄنوَے، یہِ گوٚو زاہِد صٲب تہٕ یہِ گوٚو سون ببلو صٲب. تہٕ دوستو ویٖڈیو کٔرزیو سٲنِس سۭتۍ شِیر، سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز. یہِ اوس اُزیر بَین چھت، تھوڑا ہاوو تۄہہِ بیٚیہِ چھت نیٚبٕرۍ تہِ، ییٚتہِ چھِ لایٹ تھوڑا کَم. وٕچھو حظ نیران ہاوو تۄہہِ یہِ چھت تہِ، أمۍ سٕنٛدۍ کوتر تہِ کرناوو تۄہہِ اِنشاء اللہ اَصٕل پٲٹھۍ کُنہِ ساتہٕ شوق. سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز. توٚتانۍ اسلام علیکُم.